living organism. Undesirable change, such change yes nice yes I can. In physical, chemical, biological characteristics of air, water, land, yes soil. Yani airs man, waters man, lands man, yes soils man. Ak undesirable change gasi, mera sir. Air, water, land, yes soils man. Ak undesirable change gasi. Magar what change? Ye change ya physical, natch chemical, natch biological. Ama kya? Ye change track us mein change. Physical تہِ chemical تہِ biological تہِ کَتھ یُس اَسہِ اینوارَمٮ۪نٛٹ چھُ اَتھ اینوارَمٮ۪نٛٹَس منٛز کیٛاہ چھِ لینٛڈ چھِ اِیَر چھُ واٹَر چھُ اَتھ منٛز گژھٕنۍ چینٛج سویِل چھِ سویِل لینٛڈ آف سویِل کۄس چینٛج گژھٕنۍ فِزِکَل کیمِکَل یا بَیالجِکَل تہٕ ییٚمہِ سۭتۍ ہارمفُلی اٮ۪فٮ۪کٹ دَ لایف لایف یۄس چھِ آر یا کَرِ پوٚلوٗشَن ہیزارڈ کِرٛییٹ ہٮ۪لٕتھ ہیزارڈ وٕچھو کِتھ پٲٹھۍ فار اٮ۪کزامپٕل اِیَر چھِ یَتھ وَنو أسۍ کیمِکل چینج کیاہ گٔے ایرس منٛز اگر أسۍ ایرس نیچرل کمپوزِشن یۄس خۄدا صٲبنس تھٲومٕژ ٲس سۄ وٕچھو سۄ چھِ اَسہِ پتہ نایٹروجن چھِ اتھ منٛز نایٹروجن 68.4% تۄہہِ بوٗزیو میونٕے یِتھٕے پٲٹھۍ چھُس آکسیٖجن آکسیٖجن چھُس 0.8% یِتھٕے پٲٹھۍ چھُس کاربن ڈاے آکسایڈ 0.03% نصیٖر احمد کَرِ مےٚ شامنس فون حظ ییٚتہِ ہسا اوس یَتھ بیاکھ پٔرسنٹ پتہٕ ترٲیزیس پانے 0.9 تہِ لیٖکھزیس چھُنہ ٹھیٖک 68.4% 0.8% 0.03% بیٚیہِ چھُس واٹر ویپر واٹر ویپرن چھُنہٕ کٲنٛسہِ رُکٲومٕتۍ بننس یِم چھِ دۄہے بنے مٕتۍ دُنیاہس پٮ۪ٹھ سُہ کوٗتاہ چھُس اینڈ یِتھٕے پٲٹھۍ چھُس ڈسٹ ڈسٹ تہِ چھِ ؤژھمٕژ یہِ چھِ نیچرلی تہِ ؤژھمٕژ فِکر تورا اگر یتھ منٛز یہِ کمپوزِشن چینج گٔے فار ایٚگزامپٕل کاربن ڈاے آکسایڈ چھُنہٕ اَسہِ وٕنکیٚس 0.03% یوتن نہ نہ یہِ چھُنہٕ یِتُے وۄنۍ کیٚنٛہہ یہِ چھُ واریاہ ہُریومُت اینڈ نایٹروجن یُس زَن 68.4% اوس یہِ کُس نایٹروجن اوس یہِ اوس N2 رفیٖق صٲب یہِ اوس N2 ہُپٲرۍ چھِ أسۍ وَنان N2 اوس یہِ چھُ واریاہ سِٹیبٕل کیازِ اَتھ منٛز چھِ ترٛےٚ بانڈ اکھ گٔے سِگما باقٕے گٔے پاے اکھ چھِ آسان تھاوٕنۍ سِگما بانڈ باقٕے گٔے سارے پاے بانڈ میکزِمم آسن ترٛیٚیہِ بانڈ تی ترٛیٚیہِ چھِ میکزِمم اچھا مگر اَسہِ N2 اگر نہٕ اَسہِ ایڈ کوٚر ایٹماسفِیرس آکسایڈٕس آف نایٹروجن ہُرٲے اَسہِ ایٹماسفِیرس آکسایڈٕس آف نایٹروجن مثلاً NOx چھِ أسۍ یَتھ لیکھان یا N2 NO2 N2O کٔژ N2O N2O کٔژ رفیٖق صٲب زٕ ہٮ۪کو سا لگٲیِتھ آ یِمن چھِ أسۍ وَنان جنرلی آکسایڈٕس آف نایٹروجن یِم کٔرۍ اَسہِ ایڈ کَتھ ایٹماسفِیرس کِتھ پٲٹھۍ کٔرۍ اَتھ کیمِکل اِنڈسٹریٖزو پٮ۪ٹھ کھادٕ بَناونَس منٛز بورن ہیبر پراسس چھِ تَتہِ چھِ أسۍ نایٹروجن بَناوان تَمہِ سۭتۍ گٔے ایڈ آکسایڈٕس آف نایٹروجن اَسہِ زٔلۍ فاسٕل فیوَل تِمن منٛز اوس نایٹروجن کانٹینٹ کیازِ نایٹروجن چھِ پرٛٮ۪تھ کٲنٛسہِ لِوِنٛگ آرگنزمس منٛز اکھ بوٚڑ کانسچُونٹ سُہ ییٚلہِ اَسہِ لِوِنٛگ آرگنزم زوٗ آکسایڈٕس آف نایٹروجن کھٔتۍ ہیوٚر فاسٕل فیوَل زٲلۍ تِم کھٔتۍ ہیوٚر گوٚو کیمِکل کَمپوزِشن تھٲو نہٕ اَسہِ ڈانچہِ کَمِچ ایٹماسفیرٕچ کیٚنٛہہ وۄنۍ وَنو أسۍ بَیالجِکل پراپرٹی کِتھ پٲٹھۍ کرو أسۍ چینج بہٕ تُلہٕ واٹر فار ایٚکزامپٕل واٹر تُلو لیک تُلو أسۍ لیک یتھ منٛز چھُ خۄدا صٲبن اکھ کنیکٹڈ تھامژٕ ٹراپِک لیول مثلا اَتہِ چھُ ژوٚل سُہ کھیوٚو گاڑِ سُہ کھیوٚو فِشن فِش کھیٚیہِ بَجہِ گاڑِ بٔڑ گاڑِ کھیٚیہِ کرٛوکوڈایل کرٛوکوڈایل کھیوٚو پَتہٕ گانٹو یہِ چھُ اکھ فُڈ چین اکھ یِم چھِ اکھ ٹراپِک لیول اکھ اگر أسۍ اتھ لیکس یا پانڈس یا واٹر باڈی فٔٹِلایزر کٔرۍ ایڈ پیسٹ سایڈ کٔرۍ ایڈ مینکوزِپ کٔرۍ ایڈ باقٕے چیٖز کٔرۍ ایڈ تِم کوٚت واتن اوٚتُے واٹرس منٛز بَیالجِکل پراپرٹی گژھن نہٕ واٹرٕچ چینج کیازِ اَتہِ مَرن ژٔلۍ ژٔلۍ ییٚلہِ مۄیہِ اَتہِ مٔرۍ گٲڈ گاڑِ کھیوٚو ڈی ڈی ٹی ڈایکلورو ڈایفِنایل ٹرایکلورو یہِ کھیٚنۍ گٲڈ کھیٚیہِ کاوَن کاوَس منٛز گوٚو یہِ ڈی ڈی ٹی ایکوملیٹ کاو کھیوٚو بدل کٔمۍ تانۍ بَلاے سُہ کھیوٚو بیٚیہِ کٔمۍ تانۍ ڈی ڈی ٹی گوٚو ہیوٚر ہیوٚر ایکوملیٹ دیٹ اِز کالڈ بَیو میگنِفِکیشن بَیو میگنِفِکیشن یُتھُے گٔے یعنی یہِ ڈی ڈی ٹی ہُریو کَتھ منٛز فیٹی کَمپونَنٹن آف لِوِنٛگ آرگنزم اَپ دَ فُڈ لیول اَپ دَ ٹرٛاپِک لیول ییٚلہِ یہِ ہُریو اَمہِ سۭتۍ گٔے أڑۍ جانور تہِ مۄکلے فار ایٚکزامپٕل ڈوڈا أسۍ ٲسۍ ڈوڈو ڈوڈو چھِ أسۍ وَنان نلہِ لایوَے نلہِ راجو سُہ چھُی نہٕ وٕنکیٚن ڈوڈو اِٹ ہیز ناو بِکم ایٚکسٹِنٛکٹ اکھ ڈوڈو بٲڈ تہِ چھِنہٕ بِکاز کیاہ گوٚوس پرابلِم یِہوے گوٚوُس پرابلِم ڈایریکٹ اَسہِ سۭتۍ کھیٚیہِ کاوَن واوَن ہُنٛد تِمن منٛز اوس ڈی ڈی ٹی تٔمۍ سُنٛد ایٚگ یُس زَن درٛاو یُس تٔمۍ ٹھوٗل ترٛوو تَتھ آو شیٚل تیٖژاہ تھِن سُہ ایٚگ ڈَیووٕے نہٕ تَتھ گٔے نہٕ ہیچِنٛگٕے ایز اے رِزَلٹ ٹوٹو مۄکلیو فِکر تھوڑا یہِ کٔر اَسہِ بَیالجِکل چینج کَتھ کٔر بَیالجِکل چینج
کمپوننٹ آف اینورنمنٹ کمپوننٹ آف اینورنمنٹ وۄنۍ اگر کانٛہہ فِزِکل چینج یہِ کرو أسۍ آب چھِ کلر لیس سٲری ونان کلر لیس اتھ تراوو أسۍ بدل کینٛہہ یِتھ پٲٹھۍ گژھان چھِ أسۍ انڈسٹریٖزو پٮ۪ٹھ چھِ رنٛگ نیران ڈایز ڈِٹرجنٹس باقٕے چیٖز چھِ گژھان آبس منٛز آبُک رنٛگٕے بدلیو آبس دِس اِز فِزِکل چینج اِن دَ واٹر یا آبس چھِ اکھ ٹیمپریچر اکھ میکزِمم ٹیمپریچر یُس زَن نیچرلی آبس چھُ آسان سُہ چھُ آسان 4 degrees centigrade یہِ تھٲیزیو یاد اینڈ ایٹ 4 degrees centigrade واٹر ہیز میکزِمم سپیسفِک ہیٖٹ اتھ چھِ سپیسفِک ہیٖٹ تہِ آسان زیادٕ یعنی سپیسفِک ہیٖٹ گوٚو واٹر ٹُو رِٹین ہیٖٹ واٹر اگرام واٹر کوٗتاہ ہیٖٹ کَرِ رِٹین چھا ٹھیٖک دیٹ اِز کالڈ سپیسفِک ہیٖٹ اینڈ اِٹ اِز میکزِمم ایٹ 4 degrees centigrade کٔمِس واٹرس ییٚلہِ مےٚ تھٔرمل پولوٗشن کوٚر مےٚ لوٚگ یہِ واٹر دامِشی یَتھ ڈِزلس پٮ۪ٹھ مِشیٖن چھےٚ تَتھ چھُنہ واٹر لگان ضوٚرتھ سُہ یُس واٹر تَتھ سٔرکُلیٹ گوٚو سُہ تَتیو گوٚو مےٚ کٔر فِزِکل پراپرٹی آف واٹرٕچ چینج یہِ توٚت آو ووٚتھ دٔریاوَس منٛز اَتہِ ٲس گٲڑ تٔمِس لوٚگ تَژر تٔمِس لوٚگ چرٕب سَمان ہے ژوٚل اوس مٔنتھٕے لوسَس مٔنتھٕے گوٚو فِزِکل پراپرٹی آف واٹر بدلو مےٚ ژوٚر فِکرِ وۄنۍ فِزِکل پراپرٹی کیمِکل پراپرٹی بیالجِکل پراپرٹی اینورنمنٹ چینج گژھٕنۍ تاکہِ تَمہِ سۭتۍ کیاہ گژھِ ایفیکٹ گژھِ لایف اینڈ گژھن پولوٗشن ہیلتھ زیادٕ پرابلِمٕز فار ایٚگزامپٕل مِنِمیٹر ڈِزیٖز زاناوٕنۍ کَمہِ سۭتۍ گژھان مِنِمیٹا ڈِزیٖز مرکٔری سۭتۍ یِتھٕے پٲٹھۍ چھِ کیڈمیم سۭتۍ گژھان بیٛاکھ ڈِزیٖز چھُنہ یِتھٕے پٲٹھۍ چھِ تِم ڈِزیٖز کوٚمنِکیبٕل ڈِزیٖز گٔے اَسہِ یِم نہٕ زاناوٕنۍ کوٚمنِکیبٕل ڈِزیٖز گٔے ایٚکٕسکرٛیٖٹا درٛاو اَسہِ گَرِ ایٚکٕسکرٛیٖٹا چاہے یہِ ٹایلیٹ چھا یہِ چھا سَویج یہِ چھا نایٹ سویل یہِ کَتھ منٛز چلیو آبَس منٛز تَتھ منٛز چھِ اِنٹسٹاینَل فٕلورا واریاہ موٚکُر چلیو سُہ توٗرۍ یِہوے آب چھُ اَسہِ بۄنہٕ گٔے کوٚمنِکیبٕل ڈِزیٖز مَلیریا گوٚو مالیریا ڈیوٗ ٹُو بیڈ اِیَر یعنی ہوا اوس گنٛدٕ گوٚمُت تَتھ منٛز اوس تَتھ وٕچھُن پٕلاسموڈیَم فالسِپیرَم تٔمۍ کوٚر مَلیریا یِتھٕے پٲٹھۍ گٔے باقٕے باقٕے کوٚمنِکیبٕل ڈِزیٖزِز کوٚمنِکیبٕل ڈِزیٖز کَمہِ سۭتۍ گٔے یِم تہِ گٔے اٮ۪نوارَمٮ۪نٛٹَل پولوٗشَن سۭتۍ وۄنۍ تُلے اَسہِ تِم فِکرِ پولوٗشَن کیٛاہ اَنڈِزایریبٕل چینج یَس مگر پولوٗشَن گژھان چھُ بوتھ نیچرٔلی ایز ویل ایز مین میڈ وۄنۍ تٔمۍ کٔر نیچرٔلی کِتھ پٲٹھۍ گژھِ پولوٗشَن اَوا نیچرٔلی چھِ گژھان پولوٗشَن مگر سۄ رفتار ٲس نہٕ ییٖژاہ زیادٕ آسان کُنہِ جایہِ ووٚتھ واو أمۍ تُج گاڑٕ سۄ سٲری وٕچھان تَمہِ سۭتۍ گٔے اَسہِ وٕچھان ایلرجی یا تُلُن گیم یا گٔے بدل یا گوٚو کُنہِ جایہِ وولکینِک اٮ۪رپشن تَتہِ ٲس اَسہِ واٹر باڈی تَمیُک ٹیمپریچر گوٚو رایز یا وولکینِک ایشِڈ سُہ سوٗر چھُ واریاہ خطرناک زٲیُل آسان تَمہِ سۭتۍ گٔے پرابلِمٕز سُہ اوس نیچرل مگر نیچرل یُس زَن پوٚلوٗشن اوس تَتھ اوس خۄدا صٲب پانے کران انتظام کہِ مگر یُس پوٚلوٗشن چھُ أزیُک اِٹ اِز اینتھروپوجینِک اینتھروپوجینِک گوٚو اینڈیوسڈ ڈیوٗ ٹُو مین گوٚو یَتھ پوٚلوٗشن چھُنہٕ نیچرل پوٚلوٗشن کینٛہہ یہِ چھُ سون پوٚلوٗشن تَوَے چھِ وَنان اینتھروپوجینِک پوٚلوٗشن اینتھروپوجینِک یعنی مین اینڈیوٗسر زَنان مٲنِو یی پانے مین اینڈیوٗسر وۄنۍ دٔپِو تُہۍ نیچرل پوٚلوٗشن چھا بیٚیہِ تہِ گژھان اَوا زیادٕ گژھان بہٕ وَنو کِتھ پٲٹھۍ یا نانا وا یہن رٔیِس احمد کٔژ قٕسٕم پوٚلوٗشنَس أسی ٲسۍ وٕنۍ پَران زٕ اکھ گوٚو نیچرل بیٛاکھ گوٚو اینتھروپوجینِک یا مین میڈ اینتھروپوجینِک نیچرل وٕچھو أسۍ نیچرل نیچرل آسہِ ہا نہٕ تۄہہِ گژھان وُہم گُمانَس منٛزٕے اَسہِ چھِ ییٚتہِ دُنیاہَس منٛز اکھ پاپُلیشن اکھ یِمن أسۍ روٗمِنَنٹٕس وَنان چھِ روٗمِنَنٹٕس گوٚو یِم چھِ کھٮ۪وان گاسہٕ ژاپان نہٕ کیٚنٛہہ گاو نہٕ تھکھٕے کران تٔمِس آسان چونٛٹھ زٔمیٖنَس کُنُے ریٖزَن بیٖنٛگ کہِ تٔمِس چھِ کَمپاوُنٛڈ سٹامَک تَتھ منٛز چھِ واریاہ پاٹٕس سۄ چھِ تھاوان فِلحال سٹور پَتہٕ گژھان گرٕ سۄ لالچی زیادٕ پَتہٕ دَپان گرِ بِہِتھ چھِ کھالان تَمہِ منٛز پَتہٕ واپَس کران چھُس پَتہٕ بیٚیہِ تہٕ یِمن روٗمِنَنٹن منٛز اَتھ منٛز یہِ کیٹٕل اَگر أسۍ کیٹٕل سوٚمبراوو ہُپٲرۍ چھِ پابنٛدی تہِ کیٹٕل مارنَس کیٹٕل سوٚمبراوو أسۍ دُنہِچ کیٹٕل تہٕ پَتہٕ وٕچھو یِم کیاہ کھٮ۪وان گاسہٕ گاسُک مین پروڈکٹ کیاہ سیلیولوز یہِ چھُ یاد تھاوُن یہِ چھُ یِہنٛدِس اِنٹسٹاینَس منٛز یِمن چھی روٗمِنَنٹن زیوٗٹھ اِنٹسٹاین ریٖزن بیٖنٛگ دیٹ کہِ سیلولوز ڈایجیشنس لگہِ زیچھر یوٗتاہ زیوٗٹھ آسہِ تیوٗتاہ گژھِ کاروٲیی زیادٕ ژھوٚٹِس منٛز گژھِ کَم کاروٲیی تَوے چھِ اَسہِ اینِمٕلن ژھوٚٹ اِنٹسٹاین سُمال اِنٹسٹاینس چھِ اَسہِ ژھوٚٹ ییٚلہِ کہِ زَن روٗمِنَنٹن کیٹلن چھِ زیٖٹھ سُمال اِنٹسٹاین ریٖزن کیازِ چھُ یِمن چھِ سیلولوز ڈایجیشن کَرٕنۍ اینڈ سیلولوز ڈایجیشنس دوران
بنان اخ پروڈکٹ اخ یمن چھ انٹسٹائنل فلورا انٹسٹائنل فلورا گو یت مز ایکولائی تہ ان ایکولائی ایسچرچیا کولائی کامن کولن بیکٹیریا اینڈ بیس میتھینوجنز میتھینوجنز گئی میرے سو امپارٹنٹ میتھینوجنز گئی میتھین پروڈیوسنگ بیکٹیریا میتھین پروڈیوسنگ بیکٹیریا یمن کیٹلن من بنو أندرمن من یا ڈائجسٹو ٹریکٹس من یا گیسٹرو انٹسٹائنل ٹریکٹس من یا اینٹیرانس من اکسی یت ناو یا ایلمنٹری کینل یہ ناو اتھ یوت ات من کیا بنو اس میتھین میتھین یل یہ بوہ کور کاو ڈنگ یا کیٹل ڈنگ کیٹل ڈنگ کیٹل ڈنگ ات ستھین میتھین ات ستھین میتھین ڈینجرس گیس کیا گرین ہاؤس گیس گرین ہاؤس گیس میتھین اگر وچو یہ بڑا خطرناک چیز یہ کاربن ڈائی آکسائڈس لینڈ روڈ پکان یہ کیا گرین ہاؤس گیس گرین ہاؤس گیس اینڈ اخ ڈائریکٹلی کر رائز دا ٹمپریچر آف دا ایٹماسفیئر پلس انڈائریکٹلی بائی برننگ یا میتھین زالون یا گوبر ووبر زالن نیرن کاربن ڈائی آکسائڈ سی ایچ فور پلس او ٹو آکسیجن موجودگی من سی او ٹو اگر فل کمبشن گئی تیل نیر واٹر اس کاربن ڈائی آکسائڈ بنو بی گرین ہاؤس گیس گو میتھین پانے تھی پلس میتھین کمبشن گھر نیر کاربن ڈائی آکسائڈ اینڈ دونوں بنے میجر پولوٹنٹس پولوٹنٹس کی بنے دیز اینہانس دا ٹمپریچر آف دا ایٹماسفیئر وچ از کالڈ گرین ہاؤس افیکٹ سپورٹس سا ٹھیک گو یہ نیچرل پولوشن تھی نا کس نیچرل پولوشن میتھین گھو ریلیز کاربن ڈائی آکسائڈ بیس پڑے اس پتر اخ بڑ کھ رائس فیلڈس رائس فیلڈس پتہ ونیا مے رائس فیلڈس ہسا دنیا میجر ایجنٹس کم پولوشن گرین ہاؤس گیس افیکٹ کرنے رائس فیلڈن من اگر تھی اس پہ گھو تک بلیو گرین ایلگی گا جمع کم چی گا بلیو گرین سو دوا پہ سو کور ہو کھوت سہ ازولا تر من بلیو گرین ایلگی تک ونان انا بیان انا بیان بیس ناسٹاک تک یہ ناسٹاک تھی بلیو گرین ایلگی ان گھن میتھین پروڈیوس ان نائٹروجن فکزیشن گھنٹ اکس لیکس ڈیتھ تک رائس فیلڈن من تھی کافی یہ بلیگرین ایلگیو ست باقی سیکنڈری ایسوسیٹڈ ایکٹیویٹیز تک گوہ ترا تک فرٹلائزر ترا تک بیان ترا تک رائس فیلڈس تھی کنٹریبیوٹ کران ٹو نیچرل پولوشن نیچرل پولوشن ہپر سبسٹیوٹ رائس فیلڈن کی سب نیچرل پولوشن ہکو رکت ڈسٹ سٹار من فارسٹ فائر تھی تہوار یوز نیوز من بوزم کتیا فارسٹ دزان کمبوڈیا کن کیلفورنیا کن کتیا جنگل نیچرلی نار کوتا لوگ فارسٹ فائر اس سموک درو سہ بنو نا پلوٹنٹ پلس ڈسٹ سٹار من ڈسٹ سٹار من تھی وتان پانے گردن ہند طوفان اینڈ نائٹروجن آکسائڈس نائٹروجن آکسائڈس نائٹروجن آکسائڈس اوزون اوزون تھی نیران اوزون یہ الیکٹروپ آف کاربن یہ آکسیجن الیکٹروپ آف آکسیجن ات من کارڈنیٹ بانڈ اوزون اینڈ اوزون کت نیران وولکینک ایرپشن وولکینک ایرپشن اوزونس فارمولا او تھری او تھری اوزون نیران وولکینک ایرپشن اینڈ اوزون اخ خطرناک چیز یہ اکس جائیں بلسنگ بیس جائیں خطرناک اگر غلط جائیں آپ چیز غلط جائیں خطرناک رچ جائیں بلسنگ تک اوزون پہ سٹریٹس پیئرس من لیئر سہ بلینکٹ اینڈ اٹ سیوز اس فرام دا الٹرا وائلٹ اینڈ ادر ہارمفل ریڈیشن کمنگ فرام دا سن اوزون اس پنہ جائیں سٹریٹس پیئرس من تس کیا بلسنگ اگر بون وول ٹراپوس پیئرس من بنس نیرس من میجر پولوٹنٹ بیس خطرناک پولوٹنٹ یہ ڈیمیج کر کراپن تھی یہ پرابلم کران اینملن تہ کس اوزون اوزون کت نیران وولکینک ایرپشن پہ گو اوزون تھی نیچرل پولوٹنٹ اوزون تھی نیچرل پولوٹنٹ نیچرل گیس یس زن نیران نیچرل گیس نیچرل گیسس من بنیا مے اوتر میجر کن میتھین پروپین تہ بیوٹین اوسی نا مہندر بیوٹین اوسی نا تر من پتہ وچھا تھا گری بیچا پروسیس اخ گھن بایو ڈگریڈیشن من پروڈکٹس نیران تم تم نیچرل گیس گوبر گیس نا بایو ڈگریڈیشن تھی گھن تیران بٹ
یُس یہِ نیچرل پولوٗشن چھُ یہِ اوس نہٕ تیوٗتاہ زیادٕ اتھ سود اسہِ سود اتھ اسہِ کوٚر یہِ اینہانس سۄ بنے پرابلم سۄ کیاہ بنے بنے نہٕ پرابلم سۄ بنے پرابلم اکھ ہایپوتھسز چھِ ہایپوتھسز کیاہ تھیوری کُنُے چھُ سُہ لمان ماس ایٚکسٹِنکشنٕز چھِ گٔمژٕ دُنیاہس پٮ۪ٹھ ماس ایٚکسٹِنکشن مگر ماس ایٚکسٹِنکشن گوٚو میجرٹی آف لایف 70% آف لایف یا 70% آف لایف مۄکلیمٕژ چھِ دُنیاہس پٮ۪ٹھ واریاہ لٹہِ واریاہ اِوینٹٕس چھِ گٔمٕتۍ آف ماس ایٚکسٹِنکشن ریٖسنٹ یُس وٕنکیٚسُک ماس ایٚکسٹِنکشن گژھِ یہِ گژھِ کمہِ سۭتۍ ساینس اینڈ یُس پٔتِم ماس ایٚکسٹِنکشن گوٚمُت چھُ سُہ کمہِ سۭتۍ چھُ گوٚمُت میٹیورایڈ چھُ ہِٹ گوٚمُت کتھ أرتھہِ میٹیورایڈ زٲنِو نا یہِ چھِ ہیونلی باڈی اکھ یہِ چھِ فریگمنٹ اکھ ژھٮ۪نن پٮ۪ٹھٕ تہٕ سۄ کتھ چھِ گٔمٕژ ہِٹ زٔمیٖنس کُن تٔمۍ چھُ کوٚرمُت ماس ایٚکسٹِنکشن گوٚو میجرٹی آف لایف مۄکلٕے دُنیا پٮ۪ٹھ فِکرِ چھا تران یہِ چھِ اکھ بٔرنِنٛگ سوال اتھ پٮ۪ٹھ گوٚو اکھ سِلیکٹ أکِس جایہِ پٔتِم ماس ایٚکسٹِنکشن کمہِ سۭتۍ چھُ گوٚمُت وۄنۍ وٕچھو أسۍ یہِ اوس نیچرل پولوٗشن وۄنۍ تُلو أسۍ مین میڈ یا اینتھروپوجینِک پگاہ اگر آ ییٚتہِ تھٲے تُہۍ ییٚتہِ کِتھ پٲٹھۍ یہِ کوسچن اَسہِ نہ چھُ ایٚکڈیمِک اِمتِحان دیُن کیٚنٛہہ بی ایس سی تھٲڈ ایر اَسہِ چھُ دیُن ایٚکڈیمِک اَسہِ چھُ وَنُن ییٚتھسن اوزوٗن چھا نیچرل پلوٗٹنٹ اَوا یہِ تہِ چھُ میٖتھین تہِ چھُ بیٚیہِ کیاہ چھُ آکسایڈس آف نایٹروجن تہِ چھُ مگر کلورو فلورو کاربنز وٕچھِو نہٕ تۄہہِ نیچرل پلوٗٹنٹن منٛز کلورو فلورو کاربنز زٲنِو کانٛہہ سی ایف سیز ہایڈرو فلورو کاربنز ایچ ایف سیز پراکسی کلورو پراکسی پٔر فلورو کاربنز فریانز ایف آر ای او این ایس تِم چھِ نٔے نٔے چیٖز یِم اَسہِ ایٹماسفیرس منٛز ترٛٲو وۄنۍ چھُ اینتھروپوجینِک پولوٗشن ییٚتہِ ہسا گوٚژھ سُہ سبسٹینس یُس زَن کاز گٔے پولوٗشن تَتھ وَنو أسۍ پولوٗٹنٹ پولوٗٹنٹ تہِ چھِ دۄنوَے نیچرل تہِ مین میڈ تہِ مین میڈن وَنو أسۍ اینتھروپوجینِک یَتھ منٛز کیاہ یِن اینتھروپوجینِکس اگرے ڈِفنِشن کرو ہیوٗمن میڈ آر ڈیوٗ ٹُو ہیوٗمن اِنٹروینشن لایک فار ایٚگزامپٕل سیویج ڈِسپوزل ییٚلہِ أسۍ دہلی گژھان ہریانہ نٮ۪بر نیران پتہٕ ییٚلہِ سۄ ژھۄٹھ وٕچھان أسۍ تِم مومجام وٕچھان تِم بدل چیٖز وٕچھان أسۍ دپان خۄدایا أسۍ کُن پکان أسۍ چھا کیپٹلس کُنُے پکان کِنہٕ پتہٕ تِم مومجام چونٛپرِ وٕچھان پتہٕ سُہ اوپُن ڈیفِکیشن وٕچھان أسۍ دپان أسۍ کتھ رٹہِ وۄنۍ سیٚدے پتہٕ ییٚلہِ برونٛٹھ پہن پکان پتہٕ آسان بہہِ بجہِ تانۍ بنٛدس گاشن دِوان اتہِ کُنہِ تہٕ خبر کۭژاہ گاڑِ گژھان جان یہِ کیاہ چھُ یہِ چھُ مین میڈ پولوٗشن پتہٕ ییٚلہِ أسۍ شہرن منٛز گژھان میٹروپولِٹنن منٛز یا أربن کلسٹرن منٛز یا اسلام آبادٕے گژھو أسۍ پتہٕ نیرو تِمن گلیان رشمٲلۍ صٲبٕنۍ کِنۍ تَتہِ وٕچھو تِم اوپُن ڈرینٕز تِمن منٛز یِتھٕے پٲٹھۍ پکان ڈیفِکیشن یُس أسۍ یہِ گرو منٛز نیران چھُ یہِ تہِ چھُ بوٚڑ اکھ پولوٗٹنٹ اتھ وَنو أسۍ ڈومیسٹِک سویج یہِ چھُ بدتریٖن اتھ منٛز چھِ سٲرٕے بلاے اِوٕن ایگس آف ٹیپ ؤرٕم تہِ چھُنا واریاہ موٚکُر چھُ یہِ بیٚیہِ تہِ پروٹوزوانز یِم زَن ڈِزیٖز کازِنٛگ چھِنا رِچ پٕلس ڈومیسٹِک سویج توٚر اَسہِ فِکرِ گرٕ اَتھ منٛز یی یِوان پھوٚل گُپیُک سُہ دانہٕ تہِ ژھۄٹھ یُس اَسہِ گرِ نیرِ سورُے گُہہ تہِ کِچنُک سُہ ژھۄٹھ تہِ اَتھ ڈومیسٹِک سویجس منٛز چھُ اکھ نوٚو چیٖز وۄنۍ ایڈ گوٚمُت پٔتِم ہَتھ ؤری یَتھ پالیٖتھیٖن اگرے ڈسٹ بِن دِنن چِنٛگم کَور کۭتیاہ چھِ آسان کُرکُرے کَور تہٕ لیز کَور کۭتیاہ چھِ آسان اینڈ پالِتھیٖن چھِ واریاہ پوٹنٹ خطرناک اَتھ چھِ یِوان پانٛژھ ہَتھ یِیٲرٕس شیلف لایف شیلف لایف گوٚو زٔمیٖنَس منٛز چھُنہٕ اَتھ پانٛژن ہَتن ؤرین گرٛین تہِ گژھان اینڈ ییٚتہِ ہسا کٔنۍ آسہِ کٔنۍ چھِ بلیسِنٛگٕے کَنہِ تہِ ضروٗر پَکان پالِتھیٖن ییٚتہِ ہسا آسہِ تَتھ تَل چھُنہٕ کِہینۍ وَسان روٗدٕے ووت نہٕ دۄہ تَل سۄ گٔے زٔمیٖنٕے خراب یِم أسۍ آز لۄکُٹ لۄکُٹ کَنٹرٛبیوٗشَن چھِ کَران یَتھ کہِ یِم أسۍ دَوا ژھٕن ترٛٲیِتھ اَسہِ یا ژھٕن چِنٛگَم کَور ترٛٲیِتھ یہِ چھُ وَبال بَنان برونٛٹھ کُن یا چھِ أسۍ چِنٛگَم ژھٕنان آسان ترٛٲیِتھ تَتھ چھِ جانوَر کھٮ۪وان تٔمِس گژھان سُہ ہٹِس ییٚتہِ بَنان
تُہۍ چھِو اَننٲنی اَنکانشَسلی أسۍ کیاہ چھِ کَران اینوارَمنٹَس فِکرِ طورا. ڈومیسٹِک سَویجَس منٛز چھِ پالِتھیٖن نوٚو چیٖز. یِتھٕے پٲٹھۍ چھِ ایفلنٹٕس, اِنڈسٹریل ایفلنٹٕس, ایفلنٹٕس یِم تہِ أسۍ اِنڈسٹری وٕچھو تَتہِ وٕچھو تَتہِ کیاہ کیاہ نیران نٮ۪بر کُن اِنڈسٹریل ایفلنٹٕس. وۄنۍ اگر خطرناکٕے اِنڈسٹری ٲس, نایٹروجن اِنڈسٹری ٲس, ییٚتہِ ٲسۍ نایٹروجن آسہٕ بَناوُن, یوٗریا آسہٕ بَناوُن, تَتہِ وٕچھو کٕم تِم ایفلنٹٕس نیرن. یِتھٕے پٲٹھۍ کیمِکل اِنڈسٹریٖز وٕچھو أسۍ, کیمِکل اِنڈسٹریٖز. بھوپالُک سُہ فاجِن چھُوا یادٕے, فاجِن بھوپال گیس ٹریجڈی, سُہ اوس تَتہِ فاجِن درٛومُت, پَتہٕ وٕچھو کیاہ گوٚو تَتہِ. کیمِکل اِنڈسٹریٖزو منٛز یِم زَن ایفلنٹٕس نیرن, ایفلنٹٕس نیرن, پیسٹِسایڈٕس, پیسٹِسایڈٕس, پیسٹِسایڈ گوٚو, پیسٹِسایڈ گوٚو سُہ کانٛہہ کیمِکل یُس پیسٹن مارِ. پیسٹ کیاہ گوٚو, سہلٕے چھِ پیسٹ. پیسٹ گوٚو سُہ کانٛہہ آرگنِزم یُس سٲنِس کراپس ڈیمیج کرِ بِیانٛڈ رِکوری, یعنی زیادٕ ڈیمیج کرٮ۪س, زیادٕ أڑ ہانہٕ گژھٮ۪س گژھٕنۍ تہِ, ٲسِن لۄکُٹ, مگر ییٚلہِ وۄنۍ زیادٕے ترٛٹھ ژھٕنۍ ہیٚس سُہ بَنیو تیٚلہِ بیسٹ. فِکرِ طورا پیسٹ سایڈ, پیسٹ طورا تیٚلہِ سُہ کانٛہہ آرگنِزم یُس سانٮ۪ن کراپن یا سٲنِس فوڈ گرینس کیاہ کرِ ڈیمیج, بِیانٛڈ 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 رِکوری, واریاہ زیادٕ ڈیمیج کرٮ۪س, بِیانٛڈ بِیَریبٕل, برداشت نٮ۪بر کرے ڈیمیج. تہٕ تِمن پیسٹن ہِنٛدۍ خٲطرٕ چھِ اَسہِ کیمِکلٕز, تِمن کیمِکلن چھِ أسۍ وَنان پیسٹ سایڈ. تِمن وٕچھو أسۍ پَتہٕ فارمولا, مینکوزِبٕے وٕچھو أسۍ فارمولا سُہ کوٗتاہ ڈینجرس چھُ. اینڈ ییٚمہِ ساتہٕ یہِ پیسٹ سایڈ پیسٹن ماران چھِ, پَتہٕ وٕچھو پانے کیاہ گژھِ. تہٕ یِہُنٛد پیسٹ سایڈن ہُنٛد پَتہٕ فوڈ چینس منٛز ہیوٚر ہیوٚر کھسُن تہٕ یہِ کیاہ بَنہِ وبال, چھا ٹھیٖک. یِتھٕے پٲٹھۍ چھِ فٔٹِلایزٲرٕس, فٔٹِلایزٲرٕس, فٔٹِلایزرن منٛز یِن اَسہِ کیمِکل فٔٹِلایزر, کیمِکل فٔٹِلایزر, کیمِکل فٔٹِلایزرن منٛز اگر أسۍ فاسفیٹ فٔٹِلایزر وٕچھو, گوٗگلِنٛگ چھا گژھان, ٹوٗ جی تہِ چھِ ییٚتہِ تیز چلان. فاسفیٹ فٔٹِلایزر, فاسفیٹ فٔٹِلایزر, فاسفیٹ فٔٹِلایزر گوٚو سورس آف فاسفورس. یِتھٕے پٲٹھۍ چھِ نایٹروجن فٔٹِلایزر, نایٹروجن فٔٹِلایزر. اَسہِ چھُ میرا صاحب ڈی اے پی آسان ہُتھ بیگس لیٖکھِتھ, تۄہہِ زٕ سنیمٕتۍ اتھ ڈایومونیم فاسفیٹ, ایم او پی مانو امونیم فاسفیٹ, یِتھٕے ایم اے پی. یِتھٕے پٲٹھۍ یِمن منٛز ییٚلہِ أسۍ وٕچھان نایٹروجن چھِ, پَتہٕ وٕچھو نایٹروجن کوٗتاہ زہر چھُ. ؤلِو کیازِ وٕچھو پرٛارو, أسۍ اَنہون لوس, یہِ چھُنہٕ ڈِسٹٲرٕچ کیٚنٛہہ, یہِ چھُ أرٕتھ ؤرٕم. ییٚلہِ اَسہِ لوس أنۍ, أسۍ ترٛاوو أمِس کھادِ پھلینٛگہِ یور أمِس وٕچھو کیاہ گژھِ, کھُلہِ پٔرکھن گژھِ یِمے. لوس وٕچھو تُہۍ کۭژاہ اِمپارٹنٹ چھِ, لوس فارمین فارمٲرٕس فرینڈ یا پُوَر مینٕز پٕلو مین, پُوَر مینٕز پٕلو مین, لوس چھِ واریاہ اِمپارٹنٹ. أسۍ چھِ کَرنٕے تَتھ چھِ وَنان لوس کارخان چھِنہ أسۍ کَران ؤرمی کَلچر, ؤرمی کَلچر کیازِ چھِ کَران, بِکاز آف دَ نیچرَل فٔٹِلِٹی دیٹ اِز پرٛووایڈِڈ باے دیٖز أرٕتھ ؤرمٕز. أرٕتھ ؤرٕم کَلچَر چھِ أسۍ کَران, ؤرمی کَلچَر چھِ أسۍ کَران. اینڈ سُہ أرٕتھ ؤرٕم کَتہِ روزِ ییٚلہِ اَسہِ ترٛوو اَتھ زٔمیٖنَس کھاد, ترٛٲیِو یوٗریا کھاد باغَس, پَتہٕ ترٛٲیِو زیادٕ زیادٕ, تَتھ گژھان ژۄکیر, سُہ گژھان موٚکُرُے, پَتہٕ سُہ گژھان موٚکُرُے. یہِ گٔے لوسہِ گوٚو یہِ حال, تہٕ باقٕے آرگنِزمَن کُس حال گژھِ, چھُنہ ٹھیٖک. تہٕ تِم آرگنِزم کۭتیاہ اِمپاٹَنٛٹ چھِ, اَپٲرۍ چھِنہٕ کٕہٕنۍ تہِ چیٖز خۄدا صٲبَن فضوٗل بَنومُت. تہٕ تِمن آرگنِزمَن کُس لوٚڑ پاٹ چھِ أسۍ کَران. یہِ گوٚو کیمِکل فٔٹِلایزر, لۄکُٹ مۄکُٹ چیٖز. اَتھ منٛز یی مین میڈ اینتھروپوجینِک پولوٗشنَس منٛز ڈِفارسٹریشن تہِ. ڈِفارسٹریشن, ڈِفارسٹریشن, ڈِفارسٹریشنَس اگر اینٹانیم لیکھو ایفارسٹریشن, ایفارسٹ. تۄہہِ ترٛوٹ کامٮ۪ن چھُو حظ گٔمٕتۍ, وۄنۍ گژھِ نہٕ نظر لگٕنۍ, ژھایہِ ژھایہِ پَکُن. ڈِفارسٹریشن گوٚو ڈِفارسٹ مۄکلاوو, فارٮ۪سٹ مۄکلاوو, اینٛڈ گوٚو بیٚیہِ لگاوو. اینٛڈ ڈِفارسٹریشن ٲس گژھان, اَسے فارٮ۪سٹ ضوٚرَتھ چھِ, اَنو تہِ کَتہِ, روٹی کَپڑا اور مکان, زندگی کیٛاہ تِہِنٛدۍ نِشان. اَسہِ چھِ فارٮ۪سٹ ضوٚرَتھ, اَسہِ چھِ یِم ٹِمبرٕ خٲطرٕ ضوٚرَتھ, اَسہِ چھِ یِم فیوٗلہٕ خٲطرٕ ضوٚرَتھ, اَسہِ چھِ بدل کارخانہٕ خٲطرٕ ضوٚرَتھ, فٔرنیٖچَر خٲطرٕ. مگر یہِ ڈِفارسٹریشن کھُرے, ڈِفارسٹریشن کھُرے. مےٚ ووٚن بار بار دۄہے وَنو, ایمازون فارٮ۪سٹٕس, ایمازون فارٮ۪سٹٕس ٲسۍ تیٖتیٛاہ گٔنۍ فارٮ۪سٹٕس, تَتہِ ٲسۍ أڑۍ فارٮ۪سٹٕس, تِمن ٲسۍ پَن پٔتٕر تیٖتیٛاہ, تِمن پَن پٔتن تَل اوس اِنسان ہٮ۪کان شۄنٛگِتھ تہِ, تیٖتیٛاہ ٲسۍ تِم بٔڑۍ. اینٛڈ تِمے پَن پٔتٕر کَرو أسۍ جمع, بٔڑۍ جھونٛپڑی بَناوو, أنٛدرٕ کٔنۍ بیٚہمو أسۍ. اینٛڈ یِمن ٲسۍ أسۍ وَنان لَنٕس آف أرٕتھ, لَنٕس آف أرٕتھ, لَنٕس آف أرٕتھ گوٚو یُس اَسہِ پانَس منٛز پھیکھن کٲم چھِ, بریٖدِنٛگ, آکسیجن اِنٹیک, کاربن ڈاے آکسایڈ آوُٹ ٹیک, چھُنا. یِہوے اوس یِمن فارٮ۪سٹن رول.
ایڈ یمن امیزون فارسٹن مز ڈایورسٹی پیکس پہ ڈایورسٹی گو ڈفرنٹ کائنڈس آف سپیشیز آس اینڈ ڈایورسٹی ایسنشل فار دا بایوسفیئر ٹو رن نارملی بایوسفیئر چلنے خاطر ڈایورسٹی زیادہ ضروری یوتہ زیادہ ڈایورسٹی آس تیوتہ روز رت بایوسفیئر ڈایورسٹی اینہانسز دا ہیلتھ آف بایوسفیئر ڈایورسٹی ہرراون صحت کمیک بایوسفیئر یل امیزون فارسٹس یمن تم تی ڈفیلنگ گئی ڈفیلنگ ہپر گھن کیا گھن گلوبل وارمنگ گھن کلائمیٹ چینج ہن گھن کلائمیٹ چینج ہن گھن فارسٹ فائر ہورے فارسٹ فائر تھی کوتہ گریو سچویشن چھنا سنجید اچھا یتھ پاٹھ کران مائننگ اد مائننگ مائننگ تھی ریسنٹ فینامینا مائننگ چاہے کول مائننگ یا بدل کا مائننگ مائننگ سی ہریو پولوشن مائننگ سی ہریو نا یا مائننگ آف مائننگ آف ہم کرو منرل کول تھی منرل کول کس منرل فیول فیول یہ منرل نیچرل گیسس تھی ون منرل برننگ آف فاسل فیول برننگ آف فاسل فیول فاسل فیول کیا گو یہ فاسل فیول گو یہ زیٹھس پاسٹس من بنوت اتھ کافی ٹائم لوگمت بننس تو ون استعمال کران ات من کول فاسل فیولن من پلس پیٹرولیم بیسڈ پروڈکٹس پیٹرولیم بیسڈ پی ٹی پیٹرولیم بیسڈ پروڈکٹس پیٹرولیم بیسڈ پروڈکٹس پلس نیچرل گیس یہ بروٹ بنمت ون اس کران پیٹرولیم بیسڈ پروڈکٹس یل پیٹرولیمس فریکشنل ڈسٹلیشن کران فریکشنل ڈسٹلیشن ام پہ دہ وہ پروڈکٹ نیران تر من کیا تر من کیروسین تر من پیٹرول تر من ڈیزل تر من پیرافین ویکس تر من چیز یم ساری زالت نیران سموک بیس نیران کاربن ڈائیکسائڈ ات سن کاربن ڈائیکسائڈ کاربن مانو آکسائڈ بیس آکسائڈس آف نائٹروجن نیران آکسائڈس آف نائٹروجن سی آکسائڈس آف نائٹروجن یم ساری چیز بنے ریزن فار پولوشن فار پولوشن ون کائنڈس آف پولوشن تلو نا اوڈس یہ روز یاد دہ ہوا اچھا ٹھیک ہے نیو گوگل پہ مے دپ دپ یہ آن لائن جے این کے دس پہ جے این کے اخ لکٹ کتاب تر تک پہ نو ایڈشن تھی جے این یتو ہن لچھ مجھے ڈاکٹر جے این یتو تم تیزی ہن تر بیس ڈاکٹر روت صاحب تھی سو جموں اینڈ تر من ہنڈریڈ پرسنٹ تیتھ یوتھ تھی ضرورت جے این یتو یہ ایجوکیشن سر ڈائریکٹر ڈاکٹر جی این یتو جموں کشمیر اگر تھی أنو تھی تیت ضرورت بیس اریانتن کرم سہ لچھمت رشید اریانت رشید جموں کشمیر راقب زیان لچھمت کانسٹیوشن تک کوتاہ کانسٹیوشن سو یت پہ نیر ودیا دار پڑھو تھی ودیا دار اکھا پڑھو اصل پاٹھ سومناتھ دار اکھا پڑھنی یس کمپٹیٹو اورینٹڈ آس ناول ٹائپ پڑھن کی جموں کشمیر ناول ٹائپ پڑھن کی نہ لارنس انی نہ ویل آف کشمیر انی ونکس انی چھوٹ موٹ کتاب یس تھی اہم چیز ضرورت لگن بیس پی ڈی ایف اس من گوگلس پہ تھی ترزو تھی سو کس قسم تک کیا ناؤ اچھا نا کیا ات کرس پرنٹ آؤٹ کائنڈس آف پولوشن
بیٚیہِ چھُنہٕ سورُے ژھۄٹھ آسان ژھارُن کیٚنٛہہ. أڑۍ چھِ گوٗگلَس کَران ایز ڈاکٹر اِستعمال, گوٗگل ڈاکٹر وَنان تَتھ, تِم نہ آسنٕے بٮ۪مار تِم گژھن پَتہٕ بٮ۪مار سایکالجِکٔلی, تِم پَران بٮ۪مارِ پَتہٕ دَپان ییٚلہِ أسۍ بٮ۪مارٮ۪ن ہُنٛد سِمٹَم بوزان نہ بیٚیِس نِش, اَسہِ دَپان اَسہِ یہِ سورُے پانَس. بیٚیہِ چھُنہٕ گوٗگلَس منٛز پرٛٮ۪تھ جایہِ رفیٖق صٲب, ییٚتہِ چھُنہ واریاہ ژھۄٹہٕ ژھۄٹھ تہِ آسان, ڈاکٹر چھِنہٕ سٲری اَصٕل آسان کیٚنٛہہ, یِتھٕے پٲٹھۍ چھِنہٕ ٹیٖچر تہِ سٲری اَصٕل آسان کیٚنٛہہ, گوٗگلَس پٮ۪ٹھ چھِ اَصٕل تہِ تہٕ خراب تہِ, اَتہِ گژھِ تُکُن پرٛزناوُن اَصٕل کیٛاہ چھُ تہٕ خراب کیٛاہ چھُ. ژٕ آسکھ سورُے اَنان ڈاوُن لوڈ کٔرِتھ تہٕ وَلو یِہوے پَرُن. یہِ چھُنہ ای بُک وٕچھِنۍ یہِ کٔمۍ سٕنٛز چھِ, اَتھ آسہِ ضروٗری آتھر. ای بُک گٔے ای تہٕ بُک, یہِ گوٚو اٮ۪لیکٹرٛانِک ڈِجِٹَل بُک وَنہوس, یِتھ پٲٹھۍ ای پیپَر چھُ آسان, پَتہٕ چھُنہٕ وٕچھُن. پرویز دیوانٕے أنۍ ہُن جموں کشمیٖر, بَنوا پرویز دیوانٕے؟ أمۍ چھِ صرف پَرنَس کُن کوٚرمُت, أمۍ چھِ تِژھ رٕژ کِتاب دِژمٕژ جموں کشمیٖر, پرویز دیوانٕے بَنوا؟ اَتھ حظ یہِ چھِ آزٕے چھِ یِمَے یوت. اچھا کاینٛڈٕس آف پوٚلوٗشَن, جموں کشمیٖرَس منٛز چھِ پرٛون ہن پَرٕنۍ کہِ ییٚمہِ کِتابہِ پٮ۪ٹھ پَتہٕ چھَس وٕچھِنۍ اِکانمِک پالسی گٔیا یِہُس کانٛہہ, اِکانمِک پالسی, اِکانمِک پالسی. بیٚیہِ چھَس سٮ۪نسَس کۄس لیٹٮ۪سٹ, 2020 سٮ۪نسَس منٛز تُلٕنۍ رِکاڈ چھِ, اِکانمِک پالسی تُلٕنۍ بیٚیہِ. بیٚیہِ چھِ کیٚنٛہہ سِکیٖمٕز ییٚتہِ آپریشَن, کٕم کٕم چھِ گورمٮ۪نٛٹَس سِکیٖمٕز, تِمَن چھِ وٕچھِنۍ لیٹٮ۪سٹ ڈٮ۪ولَپمٮ۪نٛٹ. بیٚیہِ چھِ جموں کشمیٖرٕچ ہِسٹرٛی پَرٕنۍ, ہِسٹرٛی اَتھ منٛز چھِ تِم سارے ڈایناسٹی پَرنہِ کَتہِ پٮ۪ٹھ, کَم زیادٕ بُت شِکَن کٔمِس ٲسۍ وَنان, چھُوا یادٕے؟ سِکَندَر. یِتھَے پٲٹھۍ شامیٖری ڈایناسٹی, کوٹا فٔسٹ مُسلِم وُمَن کوٹا رانی چھِنہ. یِمَے چیٖز چھِ لۄکٕٹۍ لَبٕنۍ, اَکہِ پیج پٮ۪ٹھ نیرن یِم ترٛیٚیہِ چیٖز. أنِو یور گژھِ یہِ کِتاب سومناتھ دار, پٔرۍتون اَکہِ پیج پٮ۪ٹھ کٔرۍ تُہۍ ترٛےٚ چیٖز, پرٛٮ۪تھ پیج پٮ۪ٹھ ترٛےٚ چیٖز, ہیٚکہِ بۄن وَسنٕے. نہ حظ اَن, یہِ کیٛاہ چھِ, 1,00,000 رۄپیہِ چھِ یہِ ٹوٹَل, تِم مہ دِتُے ییٚمِس کوچِنٛگ سٮ۪نٹَر وٲلِس, اَن تہٕ اِسلام آباد چھےٚ یہِ کٕنٕنۍ حظ, یا اَن تہٕ یہِ اگر نہٕ وِدیا دار سُنٛد اَن تہٕ, نَتہٕ اَن تہٕ یہِ کہِ یا أنۍ ہُن اَکھ, مگر سۄ پٔرۍہُن اِنٹٮ۪نسِولی. سۄمراونی چھَنہٕ زیادٕ کِتاب کیٚنٛہہ, ضروٗری چھُنہٕ أسۍ اَنو راقب زیا سُنٛد کانسٹیوٗشن الگ, ضروٗری چھُنہٕ کیٚنٛہہ, یَژھان اَتھ پٮ۪ٹھ چھِ تِژھٕے ہن کَرو. جموں کشمیٖر سِٹیٹ کٔمۍ کٔر فاوُنٛڈ, اَتھ سوالَس چھُنہٕ جوابٕے پاے, کر گٔے فاوُنٛڈ, اکبر کر ژاو یور, یہِ کر گٔے ایٚکچُؤلی اٮ۪ناکٕس وِتھ اِنڈیا, اینٛڈ